السلام علیکم، کارٹوٗن نیوٗز زنگیرس منٛز چھِ تۄہہِ سارنٕے وٕچھن والٮ۪ن خوش آمدید۔ اور عمر صٲب چھُ آز اَسہِ سۭتۍ، یُس زٔمیٖندار چھُ، گرٛووَر اکھ چھُ کشمیٖرُک، کہِ أمِس کرو أسۍ سوال کہِ یِہُس ؤری کوٗتاہ اوس یِہُنٛد خٲطرٕ واریاہ مُشکِل۔ یہِ اوسا اَصٕل ؤری کِنہٕ یہِ اوس خراب ؤری 2022؟ ؤلِو پرٛژھو عمر صٲبَس سۭتۍ۔ أسۍ کَرو عمر صٲبَس سۭتۍ کَتھ کہِ یُس وۄنۍ یِنہٕ وول ؤری چھُ وارٕ کارٕ صُبحَس 2023، 1 جنؤری 2023، اَتھ مُتعلِق کیٛاہ چھِ راے سٲنِس عمر صٲبٕنۍ، یُس اَکھ گرٛووَر چھُ، زٔمیٖندار چھُ؟ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہنٛدِ چینلہِ ہُنٛد، کارٹوٗن نیوٗز زنگیرُک بے حد شُکُر گُزار کہِ تُہۍ چھِو اَسہِ زٔمیٖندارَن، گرٛیٖسٮ۪ن، کشمیٖر کٮ۪ن یِمَن گرٛووَرَن تام واتان۔ کیٛاہ وَنَے بہٕ ژےٚ، یُس یہِ 2022 اوس، یہِ اوس سانہِ خٲطرٕ تبٲہی ہُنٛد ؤری۔ أمۍ تھوٚو نہٕ اَسہِ زٔمیٖندارَن کۄٹھٮ۪ن منٛز کانٛہہ طاقت، تھوٚد زَن وۄتھاو، ہٮ۪کتھٕے تھٲوٕن نہٕ کینٛہہ۔ اَسہِ چھُ لَگان پیٹہِ کم سے کم، پَنٕنۍ پیٖٹۍ آسہِ، اَتھ چھُ لَگان کم سے کم 400 پٮ۪ٹھ 450 تام خرچہٕ دوا پٮ۪ٹھ اوٚتام۔ دوا چھُ یوٗت درٛوگیومُت، کیٛاہ وَنَے بہٕ ژےٚ۔ پیٖٹۍ چھِ درٛوگیمٕژ، پیٖٹۍ ٲس 50 رۄپیہِ بَنان، سُے چھُ گژھان آز 90، 100 رۄپیہِ پیٖٹۍ۔ دوا یُس بَنان اوس 1000، 2000 لیٖٹر یا 500 لیٖٹر، سُے چھُ بَنان آز ڈبلَس ڈبل۔ اور کاغذ بوٗرۍ ٲس بَنان 1200، 1300، 1500 تام، حد کھۄتہٕ زیادٕ، یِہُس گٔے 1300، 3000۔ کیٛاہ وَنہٕ؟ یِتھَے کٔنۍ چھُ باقٕے خرٕچ۔ کارڈ بورڈ اوس گژھان 30 ٹُو 35 رۄپیہِ پیٖٹۍ، سُے گٔے یِہُس 50، 55 رۄپیہِ پیٖٹۍ۔ یِتھَے کٔنۍ کِلۍ، کاکَذ وغیرہ، یِم درٛوگے سٲری حد کھۄتہٕ زیادٕ۔ اَسہِ زٔمیٖندارَن تھووُکھ نہٕ کانٛہہ صوٗرتٕے یِہُس۔ وۄنۍ ٲسۍ سوزان مٔنٛڈی تام پیٖٹۍ، تَتھ اوس یِوان تَتہِ یَتھ 450 اَسہِ خرچہٕ چھِ باغہٕ منٛزَے لٔجمٕژ۔ چاہے 2 نمبر، چاہے 1 نمبر چھِ، اَتھ چھِ سٲرسٕے لٔجمٕژ ہِہی خرچی۔ تور ٲسۍ واتان، تَتہِ ٲس گژھان 300 رۄپیہِ، 350 رۄپیہِ، 300 رۄپیہِ، 350 رۄپیہِ۔ نتیٖجہٕ درٛاو کہِ اَسہِ اوس پٮ۪وان 50 رۄپیہِ، 100 رۄپیہِ یورَے پیٹہِ ترٛاوُن۔ اور یُس وۄنۍ خریٖدی ٲس، تَتھ چھُ خسارَس خسارَے۔ أسۍ چھِ کَران فی الحال، بہٕ چھُسمو تۄہہِ وَنان، پنٛنہِ پیٹہِ ہُنٛد، یُس پَنٕنۍ پیٖٹۍ اَسہِ آسان چھِ، تَتھ کوٗتاہ خسارٕ، تَتھ چھِ پٮ۪وان اَسہِ 50 پٮ۪ٹھ 100 رۄپیَس تام خسارٕ۔ یوٗت چھُ گژھان اَسہِ نۄقصان۔ وٕنۍ کیٛاہ وَنمو بہٕ تۄہہِ؟ اَسہِ اِنشاء اللہ چھُ اُمید کہِ یُس یہِ 2023 ژاو صُبحَس اَسہِ وارٕ کارٕ، یہِ آسہِ سانہِ خٲطرٕ بَڑٕ بہتر اِنشاء اللہ۔ عمر صٲب، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عمر صٲب، اَسہِ ؤنۍ تو، یہِ 2022 کوٗتاہ اَصٕل اوس تُہٕنٛدِ خٲطرٕ؟ تہٕ ریٹ کیٛاہ روٗز یِہُس، کیٛاہ آو باو؟ سورُے ؤنۍ تو سانٮ۪ن یِمَن بوزَن والٮ۪ن کہِ تُہُنٛد یُس یہِ مٮ۪وٕ باپار چھُ، اَتھ کوٗتاہ خسارہ آو تۄہہِ یِہُس، کیٛاہ حِسابہ روٗدوٕ تۄہہِ یِہُس؟ یُس یہِ 2022 اوس، یہِ کوٗتاہ خراب ؤری اوس تُہٕنٛدِ خٲطرٕ یا اَصٕل اوس؟ اِنشاء اللہ 2023 چھُ وارٕ کارٕ 1 جنؤری صُبحَس۔ یہِ کیُتھ چھُ تُہٕنٛدِ خٲطرٕ؟ سانٮ۪ن وِوٲرسَن کٔرۍتو بیان یہِ۔ لٔکرِ مِشیٖن وول، کِلۍ وول، کاکَذ، یِتھَے کٔنۍ چھُ باقٕے باقٕے، یِتھَے کٔنۍ ٹرٛک وول چھُ، ٹرٛک وول چھُ گَرِ پٮ۪ٹھ تُلان، مٔنٛڈی تام نِوان، آٹوٗ وول چھُ، لوڈ کیریَر وول چھُ، باقٕے باقٕے۔ اَتھ منٛز چھِ مطلب واریاہ چھِ اَتھ أکِس پیٹہِ پٮ۪ٹھ، یَتھ پیٹہِ اَسہِ 200 پٮ۪ٹھ 250 تام ریٹ یِوان چھِ دِنہٕ، اَتھ پٮ۪ٹھ چھِ پَکان تقریٖباً 50% لوٗکھ یِتھَے کٔنۍ، مطلب ڈرٛیوَر چھِ پَکان، لوکَل ٲسۍتَن یا ٹرٛکہِ وول ٲسۍتَن، ٹرٛیکٹَر وول ٲسۍتَن، ٹِلَر وول ٲسۍتَن، ریڈٕ وول ٲسۍتَن، ٹنٛگہٕ وول ٲسۍتَن، اَتھ پٮ۪ٹھ چھِ پَکان واریاہ۔ دہلی منٛز کۭتیٛاہ چھِ، ہِندُستانَس منٛز کۭتیٛاہ چھِ کارڈ بورڈ بَناوان، کۭژاہ کَمپٔنی لۄکچہِ لۄکچہِ چھِ چَلان، کۭتیٛاہ کَشمیٖرَس منٛز چھِ بینٛڈ ساز مِشیٖن وٲلۍ، یِم أتھۍ پیٹہِ پٮ۪ٹھ پَکان چھِ، کۭتیٛاہ چھِ مٔزوٗر، کۭتیٛاہ چھِ لیبَر اَتھ، یِتھَے کٔنۍ بَراے وٲلۍ کۭتیٛاہ چھِ پَکان، باقٕے چیٖز کۭتیٛاہ، مطلب اَتھ 500 ہٕنٛز پیٹہِ پیٚیہِ سۭتۍ 300۔